یُس شخص ییٚمِس دۄہ تہِ آسہِ گژھان بے حیٲیی اندر، راتھ تہِ آسہِ گژھان بے حیٲیی اندر، ییٚمِس أچھ آسہِ کھُلان، بے حیٲیی آسہِ وٕچھان، یُس رٲژ منٛز ہُشار آسہِ گژھان، گۄڈٕ آسہِ انٹرنیٹ کھولان تہٕ بے حیٲیی منٛز آسہِ مُلوث سپدان۔ أمِس چھِ یِوان زٕ موقعہٕ زیادٕ۔ اکھ گوٚو ییٚمہِ ساتَن یہِ بوزان چھُ میانیو یِمو پیرو، أمِس شیطان سٕنٛدیو پیروکارو، یِمو ورگلو کانٛہہ شخص، ایمان کوٚڑہَس دِلہٕ منٛز نٮ۪بر، اَمہِ پتہٕ آو تٔمِس أتھۍ بے ایمٲنی ہٕنٛدِس حالتس اندر موت۔ دوٚیِم چھُ تَمہِ ساتَن گژھان یہِ شیطان خۄش، ییٚمہِ ساتہٕ أمِس سٲری چھِ، چوٗنٛکہِ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، أمِس شیطان سُنٛد تختہٕ چھُ کَتہِ؟ آبس پٮ۪ٹھ۔ آبس پٮ۪ٹھ۔ کتہِ؟ آبس پٮ۪ٹھ چھُ، یُس شیطان چھُ، بوٚڑ ابلیس چھُ، اُہُنٛد تخت چھُ آبس پٮ۪ٹھ۔ امہِ پتہٕ ییٚلہِ شام واتان چھُ، أمِس چھِ پنٕنۍ یِم چیلہٕ یِوان، پنٕنۍ یِم پیروکار یِوان۔ شیطان ما چھُ اکوے؟ شیطان چھِنہ واریاہ۔ یِم چھِ أمِس یِوان اَنان پَنٕنۍ پَنٕنۍ خبر، پَنُن پَنُن کارنامہٕ اَنان۔ اَکھ چھُ وَنان، مےٚ حظ کوٚر ہمسایَس تہٕ ہمسایَس کٔرٕم پانہٕ ؤنۍ لڑٲے۔ بیٛاکھ چھُ یِوان، اَکھ شخص اوس مسجد نیران، مگر مسجد دروازٕ پٮ۪ٹھ پھِرُن واپس۔ بیٛاکھ شخص، مُختٔلِف کامہِ چھِ یِم وَنان، مگر دَپان، خۄش چھُنہٕ گژھان شیطان۔ برونٛہہ برونٛہہ پٔکِو سٲری۔ خۄش چھُنہٕ شیطان گژھان، دَپان چھِ، یِم گٔے لۄکچہِ کامہِ، اَتھ پٮ۪ٹھ چھُنہٕ خۄش گژھُن۔ دَپان، تامَتھ چھُ اَکھ شیطان یِوان، مےٚ کُن تھٲیِو خیال۔ تامَتھ چھُ اَکھ شیطان یِوان، یہِ شیطان چھُ أمِس خبر دِوان، اے، تٔمِس کوٹھۍ سٕنٛدِ سردار، اے ابلیس، مےٚ کوٚر اَکھ بوٚڑ کارنامہٕ۔ دَپان چھُس، کیٛاہ کارنامہٕ کوٚرُتھ؟ دوٚپنَس، مےٚ کوٚر کارنامہٕ یہِ، مےٚ ترٛوو دۄن بٲژَن منٛز پھاس۔ اللہ، استغفر اللہ۔ مےٚ ترٛوو دۄن بٲژَن منٛز، تُلُم فتنہٕ، دۄن بٲژَن منٛز تُلُم لڑٲے۔ دَپان، أمِس چھُ یہِ ابلیس، أمِس شیطانَس اَنان، أمِس چھُ نالہٕ مَتہِ رَٹان۔ دَپان چھُ، ژےٚ یوت کوٚرتھس بہٕ خۄش۔ کیٛاہ یۄس بٲژَن دۄن ہٕنٛز لڑٲے چھےٚ، یہِ ما چھِ آسان بٲژَن دۄن ہٕنٛزٕے یوت لڑٲے؟ اَتھ پٮ۪ٹھ چھِ وقتَس پٮ۪ٹھ زٕ خاندان تہِ جُدا گژھان۔ چھُنہ گژھان؟ یہِ چھِ بچن تہِ پریشٲنی، یہِ چھِ مٲلِس ماجہِ تہِ پریشٲنی، یہِ چھِ دۄن خاندانن پریشٲنی۔ یہِ چھُ واریاہ، ییٚلہِ وٕچھو أسۍ، اَتھ چھِ واریاہ بُرٕ نتائج نیران۔ تۄہہِ چھو کَتھ فِکرِ تران؟ تَوَے میانیو عزیٖزو، تمام بُرٲیِیو منٛز چھِ زیادٕ بُرٲیی پسنٛد أمِس شیطانس کۄس؟ دۄن بٲژن منٛز پھاس دیُن تُلِتھ۔ تہٕ بہرحال، یہِ چھُ الگ موضوع، انشاءاللہ کُنہِ ساتہٕ کرو اَتھ پٮ۪ٹھ کَتھ۔ اور ییٚمہِ ساتہٕ تہِ چھُ زیادٕ خۄش گژھان، ییٚمہِ ساتہٕ بوزان چھُ کہِ اکھ تٔمِس کوٹھۍ سُنٛد چِلہٕ شیطان گوٚو یَتھ کَتھِ منٛز کامیاب۔ اکھ شخص، اکھ مُسلمان، وُمرِ روٗد أمِس شیطان پتہٕ ورگلاونس، بُرٲیی ہُنٛد امر کران، یہِ روٗد بُرٲیی کران، مگر ٲخرس پٮ۪ٹھ ییٚلہِ أمۍ سُنٛد خٲتمہٕ کُفرس پٮ۪ٹھ گژھان، ٲخرس پٮ۪ٹھ ییٚلہِ أمِس مُسلمان سُنٛد خٲتمہٕ کُفرس پٮ۪ٹھ تہِ سپدان چھُ، ادٕ چھُ أمِس مُبارک باد یہِ شیطان دِوان، دَپان چھُس، وۄنۍ چھُے مُبارک، تِکیٛازِ زندگی منٛز روٗدُکھ أمِس اِنسانس ژٕ پتہٕ پتہٕ، ژٕ روٗدہن یہِ غلطین کُن نِوان، مگر ٲخرس پٮ۪ٹھ ییٚلہِ أمِس اِنسانس یہِ دُنیا ترٛاوُن اوس، اَمہِ ساتن تہِ گوٚوُکھ کامیاب کہِ یہِ درٛاو نہٕ ایمان ہٮ۪تھ، دیُت نہٕ أمۍ پنُن جان۔ توے چھُ بوٚڑ دُعا، بوٚڑ دُعا گژھِ ہمیشہِ منٛگُن، یہِ دُعا کرُن گژھِ نہٕ ترٛاوُن کینٛہہ۔ دَپُن گژھِ، خدایا سون خٲتمہٕ کٔرۍ زِ ایمانس پٮ۪ٹھ۔ تِکیٛازِ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، اکھ شخص آسہِ، ییٚمۍ زندگی منٛز گۄناہ آسن کٔرمٕتۍ، أمِس آسہِ آسمان تہِ ونان گۄناہ گار، زٔمیٖن تہِ ونان گۄناہ گار، مگر فرمان ٲخرس پٮ۪ٹھ یی رۄبس أہنٛز کانٛہہ عمل پسنٛد، یہِ نیرِ ایمان ہٮ۪تھ۔ گۄناہ آسن أمۍ کٔرمٕتۍ، مگر ٲخرس پٮ۪ٹھ یی خدایس أہنٛز عمل پسنٛد۔ غالباً چھُ مسلمٕچ روایت، رۄبس یی أہنٛز عمل زیادٕ، کانٛہہ نتہٕ کانٛہہ عمل یِیَس پسنٛد، أچھ پھوٚرا یِیَس پسنٛد، مہربان سپدٮ۪س رب العالمین، فرمان یہِ نیرِ ایمان ہٮ۪تھ دُنیا منٛز۔ مگر اکھ شخص، بیٛاکھ شخص آسہِ، أمِس آسہِ آسمان تہِ ونان یہِ چھُ ثواب گار، زٔمیٖن تہِ ونان یہِ چھُ نیک، تمام کُلۍ کٔٹۍ آسن ونان یہِ چھُ نیک، أمۍ آسن نیک کامہِ کرِمژ، یہِ آسہِ نمازِ گُزار، مگر ٲخرس پٮ۪ٹھ پھرٮ۪س۔ تِژھ غلطی گژھِ أہنٛدِ ذٔریعہٕ سردس، تتھ غلطی منٛز گژھِ مُلوث۔ أمۍ آسہِ دُنیاہس منٛز کوٚرمُت ہمیشہِ نیک عمل، مگر ٲخرس پٮ۪ٹھ نیرِ نہٕ یہِ ایمان ہٮ۪تھ دُنیا منٛز۔ توے چھُ أتھۍ پٮ۪ٹھ شیطان زیادٕ خۄش سپدان۔ دَپان، ژےٚ توٚگُے آ دُنیاہس اندر تہِ یہِ غلطین کُن نیُن، تہٕ ٲخرس پٮ۪ٹھ درٛاوا یہِ ایمان ورٲے دُنیا منٛز۔ مگر تَمہِ منٛز چھُ اکھ عمل یہِ تہِ، یُس شخص ییٚمِس دۄہ تہِ آسہِ گژھان بے حیٲیی اندر، راتھ تہِ آسہِ گژھان بے حیٲیی اندر، ییٚمِس أچھ آسہِ کھُلان، بے حیٲیی آسہِ وٕچھان، یُس رٲژ منٛز ہُشار آسہِ گژھان، گۄڈٕ آسہِ انٹرنیٹ کھولان تہٕ بے حیٲیی منٛز آسہِ مُلوث سپدان۔ میانیو عزیٖزو، امہِ ساتہٕ چھُس، یوٗت کال چھُ یہِ بے حیٲیی، یوٗت کال چھُ آسان ایمان ورٲے۔ مگر کُس چھُ زانان کمہِ ساتہٕ کٔمِس یی موت؟ کُس چھُ زانان؟ توے میانیو عزیٖزو، یوٗت مُمکِن گژھِ، یوٗت مُمکِن گژھِ، تیوٗت کرو أسۍ پٲکی اختیار۔ تِکیازِ پٲکی چھِ تٔمسٕے اختیار حٲصِل سپدان، یُس پننٮ۪ن أچھن کرِ حفاظت، یُس پننٮ۪ن شرمگاہن کرِ رٲچھ۔